اللہ کے حوالہ ابتدٲیی آیت چھِ وٕچھان اتٮ۪ن کیٛاہ وَنان چھُ اللہ تعالیٰ اقرا بسم ربک الذی خلق پٔرِو حظ رب العالمین سٕنٛدۍ ناوٕ سۭتۍ یِم تمام کایِنات چھُ پٲدٕ کوٚرمُت یِم رب العالمیٖنَن کایِنات چھُ پٲدٕ کوٚرمُت أمۍ کیٛاہ دیُت واپَس جواب أمۍ ووٚن مانا بِخارِن بہٕ چھُس نہٕ لِکھا پَرا بہٕ چھُس نہٕ پَرَن وول اَصلی چھُ جواب یی أمی ووٚن اللہ تعالیٰ نی سورہ انکبوت کیٛاہ ما كنت تطلو من قبلي من كتاب ولا تخطه بيمينك اذا لارتاب المبتدئ الاول اي نبي اكرم صلى الله عليه وسلم بيناز اس معلوماتي بيناز اس باي يم قران مجيد بروت بيناز اك اس حقني كا كتاب يم بروت پرنايت يا كا چيز لچ یِم قرآنہِ مجیٖد برونٛٹھ ہیٚکِس نہٕ پٔرتھٕے ٲسِو نہٕ ہٮ۪کان کینٛہہ نہ ٲسِو لیکھتٕے ہٮ۪کان کینٛہہ یُتُے یوتا نا کُن تہ تدری مل کِتاب وولل ایمان تۄہہِ نہ حظ ٲس یہِ تہِ معلوٗمٕے سورہ شُرا کیٛاہ حوالہٕ